أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم. السلام عليكم ورحمة الله وبركاته. طبقِ معمول وٕنکیٚنَس کینٛہہ احادیث شریف یا مسئلہ شرعی بیان کران۔ آز چھِ پٲنٛژِم دۄہ، شامَس چھِ شیٚیِم شب۔ البتہ یۄس أزکِس شبس منٛز نٮ۪ماز چھِ، آز شبس منٛز چھِ آمژٕ ژور رکعت نٮ۪ماز، یِمن منٛز ہر رکعت سورہ حمد پتہٕ سورۃ الملک چھِ پران۔ تبارک الذی بیدہ الملک، یعنی سورہ ملک۔ چون یہِ چھُ بٔڑ سوٗر، اگر کانٛہہ قرآن پٮ۪ٹھ یژھِ پرُن، سُہ پرِ قرآن پٮ۪ٹھٕے۔ اگر نہٕ وۄنۍ یہِ ہیٚکہِ کانٛہہ پٔرِتھ، تیٚلہِ پٔرِن سورہ قدری اکہِ لٹہِ، بیٚیہِ دوٚیمہِ رکعتہٕ سورہ توحید، تہٕ انشاءاللہ الرحمن اللہ تعالیٰ کرِ ثواب عطا۔ دپان یُس انسان یہِ نٮ۪ماز پرِ أزچہِ شبٕچ، یتھ سورہ ملک چھُ آمُت، دپان یہِ یۄس فضیلت، یِم ثواب شبِ قدرِ چھِ، تِم ثواب چھِ أزکہِ دۄہچہِ، أزچہِ شبچہِ نٮ۪مازن ژورن رکعتن۔ امہِ پتہٕ ثواب أزکہِ دۄہُک، یُس أزکِس دۄہس منٛز دُعا چھُ آمُت، بیٚیہِ أزکہِ دۄہچہِ روزٕ۔ دپان یُس پٲنٛژمہِ دۄہ روزدر روزِ، بیٚیہِ پٲنٛژمہِ دۄہُک دُعا پرِ، چھُس عطا کران بہشتس منٛز۔ ساسن شہرن منٛز چھُس 70,000 گرٕ کران عطا۔ 70,000 گرن منٛز چھُس کران 70,000 دسترخوان عطا۔ خانس پٮ۪ٹھ 70,000 بانہٕ کران عطا۔ اور ہر بانس منٛز چھِ 70,000 قٕسمہٕ غذا۔ مگر امہِ پتہٕ فرماوان، یُتھ نہٕ تۄہہِ راے گژھِ 70,000 بانہٕ چھِ، 70,000 قٕسم غذا چھِ، یہِ آسہِ ہیوٗے نہ، بلکہِ 70,000 غذا آسن الگ الگ، اکھ غذا تہِ آسہِ نہٕ اکھ أکِس ہیوٗ، تشبیہ کران کِہیٖنۍ تہِ نہٕ۔ امہِ پتہٕ فرماوان، یُس انسان یتھ دۄہس روزدر روزِ، بیٚیہِ أزکہِ دۄہُک دُعا پرِ، تٔمِس کرِ اللہ تعالیٰ یہِ عطا۔ دس دعا گژھو خدا صٲبس کُن، پروردگارا، قسم چھِ محمد والٮ۪ن عظمتُک تہٕ عترتُک۔ پروردگارا، اَسہِ کر حقیقی عبادت گزارو منٛز شمار، حقیقی عبادت گزارو منٛز دِ اَسہِ قرار، حقیقی روزدارو منٛز دِ اَسہِ قرار۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔